بسم الله الرحمن الرحيم. السلام على الحسين وعلى علي بن الحسين. Oh.
یم تہ جلسہ جلوس گھن بزم گھن مشاعرہ گھن
ییل تو تیمن چیزن پٹ تمام پیرا روز وونی تو چی کیا یت کیما وچان نو فیس بک چون گز وری یومی مادر یومی مادر یومی مادر چوک کتا چھ اگر غلطی چھس بکران میانی ماجی کیا چھ دان نرا اگر غلطی بچس کران میانس مولس کیا جیرے بانس تھا ترا اگر غلط بچس پکان میانس مولس ماجی کیا چھ پیوان جواب دم اگر بچس بادرس من میانی روح رکان غلط جواب کیا چھ پیوان دن ٹھیک چھا اتے پٹ یگس یاد تھا یگس یاد تھا استاد کیوت چھ استادن کیوت چھ پرنو یہ چھ ضروری استادس من چھ کیوت پرنو تن تچیوان برابر سو تول نیوان بچ بچ سن محنت بچ سن ایبلٹی کیپیبلٹی ٹھیک چھا ایم سن سوری یہ کیوت چھ ایم کوتا وراثت کورمت ایم ایمس کیا چھ مینٹلٹی کیا چھ ایم سن ونان ایم سن قابلیت کیا چھ ونان پتہ چھ وچھان قابلیت دستکت کیوت چھ نا پتہ چھ وچھان بادرس من کیوت چھ وتھان تہ بہوان گوڈ گژھ آسن طور طریقہ صحیح ٹھیک چھا یہ تربیت چھ اس ملان مگر کتہ چھ اس ملان یہ چھ اس مالس تہ ماجہ نش ملان بیس پنس استادس نش ملان شکر پروردگار عالمینس کن تہ تہ فخر مے تہ فخر سانی مال ماجہ اس تمن ہز تربیت یم تربیت رٹان رسول اللہ سند گر تربیت الحمدللہ یہ رسول اللہ سند گر یس پان تربیت کران رب کائنات ٹھیک چھا گو یم ات تربیت پہ پکان ہم یمے دنیا مز تہ کامیاب یمے صلوات پڑھو تھی دوا پل اون نسا نہ اون نسا تمہ خاطر ہیر وچان
تُہنٛز پنٛدٲہِم چھُ وٕچھان صرف تُہُنٛد محلہٕ ژےٚ کوٚرُتھ أمِس پنٛدٲہِم ژےٚ کٔرٕتھ پچھوار ژےٚ کھیٛانوتھن بَتہٕ ٲٹھ نو محلہٕ کھیٛانٲیتھکھ بَتہٕ بس اَمہِ سۭتۍ گوٚو پچھوار نکھٕ حق چھُنہٕ نکھٕ وَسان مٲلِس ماجہِ ہُنٛد کَتان اگر ژٕ خبر کوٗتاہ تہِ کَرکھ لَچھن منٛز کر خرٕچ ساس ذٲکِر اَنُکھ ساس عٲلِم اَنُکھ ساس خبر یہِ خۄش گژھی تہِ اَنُن یہِ چھُکھ ژٕ صرف دُنیا دٲری مۄکھ چھُکھ ژٕ یہِ پنٛدٲہِم پچھوار اَمہِ مۄکھ کران اَتھ چھُکھ ژٕ بَڑٕ جوش خروٗش کران نہ ژٕ کر مٲلِس ماجہِ اِطاعت ژےٚ چھی نہٕ ضروٗری ہاوُن پاوُن ژےٚ کَتھ چھی ڈنڈوٗر دیُن نہ روٗلا صٲب چھی نہ بیاکھ صٲبٕے ژےٚ چھُنہٕ بہٕ تۄہہِ وَنان یہِ چھُ تٔتی آسان یُتُے وَنُن پَنُن کَتہِ مَٹھ وَنان لَسُن بَسُن گوٚوا خۄدایَس سۭتۍ تِجارت کَرٕنۍ گٔیہِ بیٛاکھ خۄدا رٲضی کَرُن گوٚو بیٛاکھ ہمساے کَرون أسۍ رٲضی ہمساے سٕنٛدِ کھۄتہٕ چھُ جلدی رٲضی گژھن وول کُس ہُہ اَکٕے رۄپَے دِ تہٕ اَکہِ رۄپیہِ سۭتۍ گژھِ نہ یُتُے یوت مَہ دِتُس رۄپَے سُہ چھُنہٕ محتاج چانہِ رۄپیہِ کیٚنٛہہ کیٛازِ منزل رضی اللہ عرضن حسنا ژٕ چھُکھ أمِس کانٛہہ اگر صدقہ دِوان چھُکھ یہِ چھُکھ پنٛنہِ خٲطرٕ تَتہِ تھاوان یہِ چھُکھ محفوٗظ تھاوان یہِ چھُے جمع تَتہِ سُہ چھُنہٕ خرچاوان آ ییٚتہِ کیٛازِ چھُ ہمسایَس دِتہٕ خبر کوٗتاہ یہِ چھُ کھیٚکھ تیُتھُے نہ کھیٚکھ تیُتھُے ژےٚ کیٛاہ سا کَتھ کیُتھ مگر مٲلِس ماجہِ پانٛژھ مِنَٹ زٕ حدیٖث چھِ اَسہِ میلان زٕ حدیٖث زٕ رٮ۪وایت ییٚمہِ ساتہٕ تُہۍ دستار خانَس پٮ۪ٹھ بیٚہوان چھُو زٕ گٲنٛٹہٕ کٔرِو ترٛےٚ گٲنٛٹہٕ کٔرِو ژور گٲنٛٹہٕ کٔرِو پانٛژھ گٲنٛٹہٕ کٔرِو یا اَکھ گٲنٛٹہٕ کٔرِو پنٛنِس عیالَس سۭتۍ یہِ چھُنہٕ تُہٕنٛدِ زِندگی منٛز شُمار یِوان کَرنہٕ تُہۍ چھُو بوزان بیٚیہِ یُس ساتھ تُہۍ پنٛنِس مٲلِس ماجہِ کھۄرَن تَل گُزاران چھُ یہِ چھُ تُہٕنٛدیو تمامو شُبھ ساتو منٛز بہتریٖن ساتھ اِمام صادق علیہ السلام فرمٲیِش کَران حاجت تہِ آسہِ پریشٲنی تہِ آسہِ دۄکھ درد تہِ آسہِ خبر کُس حاجت تہِ آسہِ درٛامُت آسہِ توسُل کِہیٖنۍ چھُنہٕ کَرُن مٲلِس برونٛہہ کَنہِ بِہُن ماجہِ برونٛہہ کَنہِ بِہُن أمِس بٕتھِس کُن وٕچھُن بَس ماجہِ وَنُن تَمہِ موٗجوٗب میٛٲنِس حقَس منٛز تُل تہٕ اَتھٕ تھوٚد وٕنہِ آسَن یِم رحمتٕکۍ اَتھٕ تھوٚد وۄتھنَے یہِ ژےٚ دِلَس أنٛدرٕ مقصد ٲسی دود ٲسی یہِ تہِ ژےٚ أنٛدرٕ حاجت ٲسی وٕنہِ آسہِ ماجہِ ہِنٛدۍ یِم نوٗرٲنی اَتھٕ آسَن تھوٚد وۄتھنَے تہٕ چٲنۍ حاجت آسَن وٕچھو کَتھ سَمجھو اَمہِ پَتہٕ وَنو نہٕ بہٕ کیٚنٛہہ یہِ بہٕ وَنہٕ تہِ وَنہٕ بہٕ ییٚتی وَنہٕ کیٛازِ بہٕ چھُ مِسرٲے ییٚتہِ مےٚ پَتہٕ حضرت زہراہَس کیٛاہ وٲنٛس چھِ کٔژ ؤری چھِ اَرداہ چھا ٹھیٖک چھا ییٚتہِ زَن تُلوُن کانٛہہ اَرداہ وُہُر لٔڑکہٕ تھوٚد بہٕ پَکا أمِس پَتہٕ پَکا ٹھیٖک چھا ہٮ۪کا بہٕ أمِس پَتہٕ پَتہٕ پٔکِتھ کِتھ پٲٹھۍ مگر تُہۍ وٕچھِو علما تُہۍ وٕچھِو کِتاب چھےٚ بٔرِتھ زِندگی نہٕ تیٖژاہ کیٚنٛہہ وٲنٛس نہٕ تیٖژاہ کیٚنٛہہ وٲنٛس کٔژ اَرداہہِ ؤری مگر اَرداہہِ ؤری چھِ فاطمہ زہرا یِہوٚے چھُ اُسوا بَنان یِہوٚے چھِ بَنان اُسوا کانٛہہ کَمَن باپَتھ شیٹھن سَتھن پَنٛژہن ژَتجِہن پانٛژتٲجِہن تٕرٛہن پانٛژتٕرٛہن یعنی یِمن عُمر چھےٚ یِہٕنٛز اُسوا کۄس چھےٚ جِنابِ فاطمہ أسۍ چھِ فخر سان پَران اَسلام علیکیا سیدتن ساحل نَتہٕ کیٛاہ وٲنٛس کیٛاہ چھےٚ بہٕ چھُوا بوزان بہٕ کیٛاہ چھُس یَژھان وَنُن ییٚتہِ چھُنہٕ اَتھ واش کَڑنَس موقعہٕ کیٚنٛہہ کیٛازِ ییٚتہِ چھُ کھوٗر ییٚتہِ چھُنہٕ کٲشُر سَمجھ یِوان کٲنٛسہِ ییٚتہِ چھُ کھوٗرٕے سٲنِس کٲشرِس قومَس چھُ یی کھوٗر ییٚتہِ چھُنہٕ کٲشُر سَمجھ یِوان کٲنٛسہِ اگر کٲشِر پٲٹھۍ یِمَن اَصٕل کَتھ تہِ وَنو یِمَن تَرِ نہٕ فِکرِ اگر تُہۍ بَدلہِ زَبٲنۍ منٛز خبر کیٛاہ چھُ اورٕ یورُک تہِ وَنو تُہۍ تقریٖر کوٚر کیٛازِ یہِ چھُنہٕ اَسہِ فِکرِ آسان توٚرمُت یہِ چھُ مُشکِل بیٚیہِ کَر باقٕے وٲنٛس چھِ أمِس اَرداہ مگر پَروَردِگارِ عالمیٖنَن کٔر پَروَردِگارِ عالمیٖنَن کٔر اِنتِخاب روے زٔمیٖنَس پٮ۪ٹھ چھِ یہِ گۄڈنِچ سۄ طاہِرا سۄ زکیا سۄ نبیا آزادار سۄ صدیٖقہ ییٚمِس پَروَردِگارِ عالم ہیرے چھُ سلام سوزان رسول اللہ تہِ چھُ سلام سوزان تہم چھُ أمۍ سٕنٛزِ کورِ تہِ سلام سوزان جِناب فاطمہ زہرا اَرداہ ؤرشی کوٚر پَروَردِگارِ عالم اَمہِ طٔریٖقہٕ رٲضی لۄکٕٹ کَتھ چھَنہٕ یہِ کیٚنٛہہ خاتِم ؤنۍ تو سیٚکھ ختم المُرسلیٖن ؤنِو جِناب رسول خۄدایَس صلی اللہ علیہ وسلم یہِ چھَنہٕ لۄکٕٹ کَتھ کیٚنٛہہ
رسول الله صلى الله عليه وآله وسلم أكل جوساس بيعمرن كسردار مومولي منشا أورينسوس كور يناي بيعمرن سيش أزيم هستي أزيم شخصية تفاني جاي وطن أنا كنت مرتبة هاي فرد دعاجا ماني ماجي ماني بني ماني كويرش بيوما بات بات باكون كاس جناب فاطمة تيجو برومود كاتشين ساني بابا برومود كاتشين أردا ورش كوي بات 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 تمام يمتى ابتداش كران يمتى اتباع كران يم كاس كران أردا ورش ام كت فور كور خدا رايزي ام كت فور ثو بارون بابا رايزي ام كت فور ثو بارون شوهر شوهر نامدار رايزي شوف فاطمة زهرا سلام الله عليها تيجو امتياز حضرت فاطمة زهرا يوجد سبب يتش مجلسن من شيوان يتشنش يتشنش لال بوزان كين يتشن داستان بوزان كين يتشنش دين يتش اگر ان بوزان چه اچ بوزان رسول الله صلی اللہ علیہ وسلم وچا چو ونن وولتو وانا ونن وولتو وانا وچو بنمیس اگر ایتس کارتی سبجی پاس نکل رلائی آخ کا تکنی زندگانی من یہ کیا زندگانی تاسل کرو يا موج يا فاطمة زهرا سلام الله عليها الله فرمان دكاني آمين توبة كدار الله سلام الله سياها وبيت والديه خدای سندو احسان مز گویا اخ احسان پنس مولس ماجه احسان کرو یشن تو مولس ماجه احسان کران کی چوز خدای احسان کران یشن تو خدای اس کران چتو رسول خدای اس کران چتو رسول خدای اس کران چتو وقت کس ازال دار ایم بعد اخ طولان جنا پاجی دار یم اون سائیں دل احسان اج دل دل ترمی کی یہ نہ شی اس تو اگلا کو ہاز بنا اس کیا کو تو تن کیا کو کی شروع چن تے پٹ کرن کی جیل پار دو تھول تولان چھ لیے یلی قہار یوان چھ قہار اس پہ پات چھ کا بچا یہ چھ ایم سی ماجن دعا خدایا یمین یم چھ زہ نا ائی نہ رجن گمن یال یم واتن یوتی خدایا موقع دی خدایا موقع ترتوی ونی اگر مثلا یمس پولیس میں خبر کیا لڑائی گئی گیش موت یہ کی کوشش ماج نشی کا سب کوشش پر تھا کا تو پاس کیا ہے لوکڑ بچ گیا یہ نہیں بچنا میں مال ہے میں لائی پاپ تو وچ یہ کیا کرا یہ چھوڑو دس ماج چھائے کیا نہیں مش پتہ اگر میں گھر میں بچائے گا تو بچائے میں اتے پوچھ تی اس تی چھو امید اس بچائے مگر جناب فاطمہ زہرا موت أمس أكيد أن بچائے مگر عزاداران سيدي شهداء أحسنا تمي طريقة سو چلو يم بچائے ونكس بچائے يماني چاہي نا دوبار کرن مشل پا دوبار کرن مشل دوبار اگر ای اسوا چه افت افت آمیزی وچو ودنس من وچو لکت آمیزی وچو أمسن صدا بوزني وچو أمسن فرياد بوزيو توي وچو خدا راضي قران كت پور چي يي كت پور چ بابس راضي قران كت پور چ ديني اسلام صور سندر لاغا كت پور چ ديني اسلامس عظمت بخشا كت پور چ اطاعت گزار كت پور چ وفا شار اشنا امي حدن يبر نيران كي صرف اسان بابت اج تبلیغ کرن ورش کز چھ اردان مگر اردان وہ چھ پچھس نہ کران پانچ سات سات کو وہ چھ تو کمال کران مگر جناب فاطمہ زہرا چھ کران اردائے دیو چھ آزاد اگر نہیں جناب فاطمہ زہرا سے مرتبہ چھ تو چھ مباہل گو مباہل اس مست کوس کر جناب رسول اللہ پنی کور جناب فاطمہ زہرا گویا کیا ہے تو یہ وچو گویا تم ساتھ دتن ام چیز کی بابت کر کہ یستے پر یستے ائی وقت پر والسلام علیک یا سیدت النساء العالمین اور کل عالم چی تمام تھنان یور
اخ فاطمی صلواتا پریو اللهم صل على محمد توی کور میار نچو تقریر اوس گشت کی نری گلمن اوس گشت کی یہ گشت ماج ماج دام رٹن ماج سچا وصول کر یہ موج ون اس خدا استان کت پوٹ ہکو باقی کیا یہ اسلام مشکل مشکل مرحل ونکن کیا یہ یم تران یم پان بے عمل روح اللہ صاحب تھی ون پان بے عمل یل بہ پان بے عمل تہن اثر گھان اگر بہ پان با عمل آسا پان آسا یہ کر مگر مصیبت یہ استاد وتھ چھس بہ ونان اک مگر بہت آسان تک کیا تھی ڈالان تھی دپا کیا بول توائے آزاد نہ یہ موج اس سد وت پکنا ان شاء اللہ حضرت زہرا یہ خال کشی آج شبہ جمعہ دس خدایا قسم چی ام سی ماج آج کر تو سان گنہن گزران اس کر دینی اسلام پہ حقیقی حقیقی پکن توفیق کر اس عطا امام زمان رضی اللہ تعالیٰ فرج شریف سن قدم بوسی کر نصیب پروردگارا سون شفیع سون ٹور سون نند رحبر صحیح سلامت سیستانی فضل اللہ و دیگر مرجع کرام تم تھو با صحیح سلامت اخ صلوات پڑھو اللہ صلی اللہ جملہ استعمال یہ ون اس دپہ
مكو سكتي توجن مگر مي هو نا توي كيا شو كارون خدا كيت كور شو راجي كارون ولي چه اگر اس پٹ واليا سكتي جاي كارون سوري آو كارون تمام پرخ بني پاپن مگر خدا راجي كور كارون طريق هو نا توي ٹھيك شا اتاي پوش گاس نماز تموجي دعا كار دين اسلام قرآن حدیث پیغمبر ائمه اطہار معصومین اولیاء اوصیاء سری ونا کیا کر مالس ماجنی سوفتس من اورڈر گونڈا بیٹ امنی ہندن بوچن کن ہوش یہ ونن گوکا پوچھن کرن کیا تے یہ چھ کرن ٹھیک چھا یہ کیا چھ یہ چھ ترجی دی ون یہ چھ ترجی دی ون ونا نی چھ بزر کا یہ چھ ڈولو یہ چھ سن ساتھوک سن شیٹو چھ یہ انس پوجا ٹھیک چھا سانشیئر چھو چھو یہ یہ چھو تی کھوان کیا یہ تو کیا چھوک آٹھ گھنڈ دیوان چچی یہاں بازر تا اصل پوچھ وان گسا ہو اور بلیوار یو ہے تا چھو تجھ کھین حالانکہ تجھ کھین حرام کیا گوڑنیس تجھ کھین حضرت عیسان مگر تین کی تین کھینی ایت پوٹ کیا ایت پوٹ تو ملاوٹ سان چھو دیوان کر تو چھو تا کھو تی پیتا نا یا تی پیتا نا تو چھو ہوئی مزدی ہے مزد اڑنا سا تو چھو پانس سان پائش کے تروک کان اندر اچھا یہ اڑمر تروک تا تنترم نن پینتنا ترون ماز است ہے حضرت عیسیٰ فرمایا غلط چھنی یوسی تہجد گزار چھ کیا چھ یوس تائیں وقت ہان کیا یوسی تہجد گزار چھ یوس تائیں وقت چوری بجے وتھان چوری بجے وتھان اگر اگے بجے تہ شے چوری بجے وتھ آج اگر ساڑھے نئی تہ تپ خوشار گئی خوشار یم خالی تو یم خالی تو یو آفتاب کو آفتاب کو برابر تے دے پٹ پٹ پرات کھسان چھ سو تو لوکر پانی ہوئی کو نہ بستر مز پھکی کو چھوا تھا تا وے چھ سن شیٹو ایم سن سوچ چھرا لا کیا ہے یہ تو چھا جان زندگی ہن پائی داری یم کر سکن کر تن شیٹ ساگر ساگر مضبوط استوار چھ سکن تھو سن شیٹ ذہن سمجھ تھا ژٕ کَتہِ چھُکھ تہٕ کوٚت چھُکھ گژھان اگر اِنسان وَلہٕ گژھِو أکیٛاہ آز تہِ بُزرگَن ژورَن پانٛژَن کَتھَن منٛز چھِ تِم بہت صورت ہِسٹرٛی ہِنٛدۍ تِم چیٖز وَنان اِنسان چھُ دَپان مےٚ چھِنہٕ کِتابہِ منٛز أکیٛاہ ترٛٲیتو نظر اوترٕ پٮ۪ٹھ کٔژ پرٛوڈَکشَن دِژا تۄہہِ شیٖن پے تُہۍ ؤنِو سٲری یہِ حظ چھُ موسمی حالات بَٹھٕ گٔے ژٔرۍ ہُہ گٔے یہِ وَنی نہٕ کانٛہہ اَسہِ گٔے گۄناہ ژٔرۍ گوٚژھُن خۄدا ہیٚرِ رحمت تہٕ سوزان یہِ وَنی نہٕ کانٛہہ یہِ وَنان صرف یہِ گوٚو نہ کٕلایمیٹ گوٚو چینٛج گوٚو أچھ بَڑٕ زَبردَس أچھ اَتھ چھِ پرٛونَنسیشَن طوٗفان آسان یہِ چھِ تَمہِ آیہِ وَنان دَپان یہِ گوٚو نہ یہِ حظ یہِ چیٖز حظ چھِ بَچہِ گٔے ژٔرۍ ہُہ گوٚو پُلوٗشَن گوٚو ہُہ گوٚو ہُہ گوٚو پُلوٗشَن اگر ہوا حظ گوٚو چٲنِس جِسمَس گوٚو نہ اَنٛدرٕ پُلوٗشَن خۄدا چھُنہٕ ہٮ۪وان وۄنۍ ناوٕے سُہ چھُ ترٛاوٲنی کینٛہہ ترٛایہِ تہِ کَس وۄنۍ کُس أمِس چھُنہٕ یورٕ بۄنہٕ منٛگن وولٕے وۄنۍ یُس منٛگان أمِس چھُ پروردِگارِ عالمَس چھُ پَتہ یُس مےٚ یہِ منٛگن وول چھُ یہِ کُس چھُ آزاد آ یِمو تمامو مرحلو منٛز یُس اَسہِ کَڑان چھُ تٔمۍ سٕے چھُ وَنان مول تہٕ موج پَرِو سلوار مول موج اُمت یہِ چھُنہٕ زٕ فرق کینٛہہ مول موج اُمت چھُ اُمت اکھ شاہ تہٕ حضرت گۄڈنیُک مول کُس چھُ شاہ تہٕ حضرت اکھ رسول خۄدا بیٚیہِ چھِ جناب علی وۄنۍ چھُ صحبی کِتاب وَنان تربیت کھیوٚن چیوٚن تہٕ کھیٛاوُن چاوُن یہِ کٕہٕنٛز کٲم چھِ مٲلِس ماجہِ ہٕنٛز کٲم یُس اَسہِ أنٛدٕر روحٲنیتَس تربیت کَران ٹھیٖک چھا تِم گٔے یِتھۍ وۄستاد تِم گٔے یِتھۍ وۄستاد تِم گٔے تِم یِم اَسہِ درس تبلیٖغ پَران چھِ یِم سٲنِس روحٲنیتَس اِضافہٕ چھِ کَران یِم وَنان چھِ رسول خۄدایَن کیٛاہ فرمو یہِ رسول خۄدا کیٛاہ چھُ تۄہہِ عمل کَران پروردِگارِ عالمَس یہِ حُکُم یِم چھِ اَسہِ روحٲنیتَس جِلاوان
یم کمنے یم گئی تیم یم تو واز تبلیغ کران چھو واس تو پان تا کم سود واز ہریو تو ہی کم سود واز تریو تو ہی ترن یو چھن کافی کے واز سرن چھو واس تا تیم اس تہ حقیقی اما حکم مجوی دی اما حکم ما اگر أزيد إمام بارس مزيمان كريهن يا سرشي جانشوي يجكوز دارم يا شيء